جہنم کہِ ہیٚرمہِ حصہٕ۔ أتھۍ لٔگۍ 70 ؤری واتنس جہنم کِس ژٔکِس تام۔ کنہِ ہٕنٛز رفتار کیُتھ آسہِ؟ اللہ تعالیٰ بہتر۔ فرمووُکھ، یہِ کٔنۍ وٲژ آز جہنم کِس ژٔکِس تام۔ ییٚلہِ یہِ جہنم کِس ژٔکِس تام وٲژ، اَمِچ آواز بوزنو تُہۍ تہٕ بہٕ ذاتِ پاکہِ حضرتِ اللہ جل جلالہ جل شانہ۔ فرمووُکھ، یِمو چھُ جہنمُک تعارُف تہِ ہلکہٕ بوٗزمُت، پوٗرٕ نہٕ۔ ییٚلہِ پوٗرٕ أسۍ بوزو، تکاد تمید من الغیظ، سُہ ہسا چھُ دزوُن۔ اکھ گوٚو، ہُہ چھُو تۄہہِ بوٗزمُت واز، ترٛٮ۪ن ہٕنٛدۍ ذٔریعہٕ لاگٮ۪س ۂر گۄڈٕنٮ۪تھ، تتھ منٛز آسن مولوی صٲب تہِ أڑۍ، آسن نا؟ رب العالمین دِیِن نجات، آسن نا؟ قاری قرآن تہِ آسن، تتھ منٛز آسہِ سخی تہِ، تتھ منٛز آسہِ جہاد کرن وول تہِ، وجہ آسہِ تِمن آسہِ ریاکٲری، تِمن آسہِ دُنیا دٲری ملحوظ، تِمن آسہِ ہاو باو ملحوظ۔ بیٛاکھ گوٚو، سُہ چھُ دزان، یُتھ نہٕ کٲنٛسہِ خیال آسہِ۔ البتہ مزید کرٮ۪س ایڈ پتہٕ سمندرن تہِ أتھۍ منٛز پروردگار۔ الشمس والقمر مکوران۔ فرمووُکھ، یہِ آفتاب تہٕ یہِ زوٗن، اتھ تہِ کرِ تہہ پروردگار۔ یِتھ پٲٹھۍ یتھ پرچس چھُنہ تہہ گژھان، پتہٕ کتہِ تھاوان أسۍ؟ چندس منٛز۔ یِتھے پٲٹھۍ کرِ آفتابس تہِ تہہ پروردگار، اتھ زوٗنہِ تہِ کرِ تہہ۔ دۄشوٕنی تُلہِ تہٕ لایکھ کوٚت؟ جہنمس منٛز۔ اتھ چھِ زٕ شرح۔ اکھ گوٚو کہِ تمیُک نار بڑکایہِ پروردگار، بیٛاکھ گوٚو یِم آفتابس ٲسۍ پرستش کران، زوٗنہِ ٲسۍ پرستش کران، تِمن کرِ خجل خوار پروردگار۔ تُہنٛدٮ۪ن معبوٗدن چھُ آز جہنمس منٛز زالان ذاتِ پاکہِ حضرتِ اللہ۔ أسۍ کۭتیاہ خۄش قسمت چھِ، أسۍ چھِ پرستش کران، عبادت کران کٔمِس؟ پروردگارس۔ فرمووُکھ، ہے، تِمو چھُ جہنمُک تعارُف تہِ بوٗزمُت، تِم ٲسۍ جہنم نِش منٛگان پناہ تہٕ نجات۔ اچھا، ییٚلہِ تِم اَمہِ غرضہٕ ٲسۍ آمٕتۍ، ؤلِو، تِمن دِمو آز مٔزوٗرۍ۔ مٔزوٗرۍ کیٛاہ دِمو؟ انی اشہدکم انی قد غفرت لہم۔ اَمہِ کھۄتہٕ کیٛاہ بٔڑ مٔزوٗرۍ گوٚژھ دیُن پروردگار؟ فرماوان چھُ، گٔے فرشتو یِم اتھ مجلس اندر آیہِ، واز بوٗزِتھ، تبلیغ بوٗزِتھ، نشست اٹینڈ کٔرِتھ، تُہۍ سٲری فرشتہٕ روٗزِو گواہ۔ یِم اتھ مجلس اندر ونن وٲلۍ سٕنٛدۍ پٲٹھۍ ٲسۍ گۄناہ گار۔ چھِنہ أسۍ گۄناہ گار سٲری؟ کانٛہہ ہیٚکیٛاہ دعویٰ کٔرِتھ، بہٕ چھُس ہیٚرٕ گوٚمُت حٲضِر؟ یہِ کیٛاہ گژھِ؟ ییٚلہِ مےٚ پننٮ۪ن گۄناہن کُن نظر، تۄہہِ پننٮ۪ن گۄناہن کُن نظر، بہٕ چھُس دپان پننیو گۄناہو ہٕنٛدِ وجہ شاید چھُس نہٕ بہٕ ییٚتٮ۪ن کھڑا گژھنس قٲبِل۔ ژٕ چھُکھ پننہِ جایہِ پننِس پانس احتساب کران، أنٛدری چھُ پنُن پان ملامت کران، دپان، ہے، 40 ہا ؤری کٔرِتھ ضایع، 30 ؤری کٔرِتھ ضایع، چھُنہ کران پننہِ پننہِ جایہِ؟ غلط چھُنہ گوٚمُت؟ دۄہلہِ تہِ گوٚمُت، روتلہِ تہِ گوٚمُت، زیننس منٛز تہِ گوٚمُت، میننس منٛز تہِ گوٚمُت، وۄتھنس منٛز تہِ گوٚمُت، شۄنٛگنس منٛز تہِ گوٚمُت، پکنس منٛز تہِ گوٚمُت، ہر سطحس پٮ۪ٹھ گوٚمُت غلط۔ مگر ییٚمہِ مجلس ہُنٛد انعام کیٛاہ چھُ؟ انی اشہدکم انی قد غفرت لہم۔ فرشتو، تُہۍ روٗدِو گواہ، یِمن سارنٕے کوٚر مغفرت ذاتِ پاکہِ حضرتِ اللہ۔ پروردگار، یتھ جماعتس کر مغفرت، ونن والٮ۪ن تہٕ بوزن والٮ۪ن کر مغفرت۔ آمین۔ کوٚرُم وۄنۍ توبہٕ صد بار، ژٕ بخشُم یا الہی۔ 100 ؤری برونٛٹھ، 150 ؤری برونٛٹھ مولوی صٲبس کرٛٮ۪کھ ژٔجمٕژ نیٖرِتھ۔ تِمن دۄہن اوس نہٕ عربی زیادٕ تگان لُکن کینٛہہ، پتہٕ اوس سُہ کٲشِر پٲٹھۍ سمجھاوان۔ دپان اوس، کوٚرُم وۄنۍ توبہٕ صد بار، ژٕ بخشُم یا الہی۔ الفاظن سٔنۍزیو۔ دوٚپُن زِ غفلت گوس بیدار، ژٕ بخشُم یا الہی۔ غٲفِل روٗدُس واریاہس کالس، مگر آز توٚرُم فِکرِ، یہِ دُنیا چھُ کمزور تہٕ ییٚتہِ چھُنہٕ دوام آفتابس تہٕ زوٗنہِ تہِ کینٛہہ۔ از چھِ یہِ ونان زِ غفلت گوس بیدار، ژٕ بخشُم یا الہی۔ پتہٕ چھُس رحمتُک سوال دِوان۔ دپان چھُس، ندا ییٚلہِ رحمتُک عام، مےٚ زن روح در بدن ژام۔ گۄناہ چھِ مےٚ واریاہ، عیب چھِ مےٚ واریاہ، کمزوری چھِ مےٚ واریاہ۔ بہٕ چھُس سمجھان، مےٚ چھِ کلس پٮ۪ٹھ برابر نلس تام گٔمٕتۍ گۄناہ۔ بہٕ چھُس سمجھان مےٚ چھِ گٔمٕژ روتُل گناہ، مےٚ چھُ گوٚمُت تۄل غلط، مےٚ چھُ گوٚمُت زینُن تہٕ مینُن غلط، مےٚ چھُ گوٚمُت پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ غلط عرشہِ والیا۔ مگر ندا ییٚلہِ رحمتُک عام، مےٚ زن روح در بدن ژام، مےٚ بوٗزُم چھُکھ ژٕ غفار، ژٕ بخشُم یا الہی۔ مےٚ بوٗزُم چھُکھ ژٕ غفار، ژٕ بخشُم یا الہی۔ چھُ پارسی پٲٹھۍ اکھ شعر اکھ، سُہ بوٗزِو تُہۍ، لگِوٕ تۄہہِ بکار۔ رحمت حق تعالیٰ بہانہ می‌جوید۔ اللہ تعالیٰ سٕنٛز رحمت چھِ بہانہٕ ژھانڈان۔ کیٛاہ ژھانڈان؟ بہانہٕ ژھانڈان۔ ییٚلہِ ژےٚ تہٕ مےٚ منٛگُن تَگہِ دربارِ حضرت اللہ، ژےٚ چھےٚ پتہ بہانہٕ کیٛاہ ژھانڈُن؟